وُچھان سُہ عرصاتھا۔ تس ودان گژھِ ہے سُہ ہر۔ اَتہِ کُلِس چھِ یِوان بیٚیِس کُلِس پٮ۪ٹھ گژھان۔ گڑھان چھےٚ ودان پۄپھ حجیا علی اکبر پوٚترو۔ کران ودان عباس بایا بیٚنہِ حجیا۔ اے بچا جوان، اے بچا، اے سبیت، یِوان تُلان أمِس یِوان زنہِ وسان۔ ساس ارداہن باین دپان۔ بابا صٲبا، ژٕ نہ آسکھ نہٕ زنان مےٚ کُن وٕچھِتھ۔ بہٕ چھَس بُرکٕر، بہٕ چھَس وۄنۍ، بہٕ چھَس ننہِ وٲر۔ تَوَے چھُکھ نہٕ چشمہٕ وَسان، وَلہٕ وَلہٕ ہے بوز۔ مےٚ چھِ زِنِس پٮ۪وان، مےٚ کیٛاہ قسم، تُہۍ بِہِو پتھر، تُہۍ بوٗزِو رستس منٛز۔ تُہۍ بوٗزِو رستس منٛز۔ ییٚلہِ جناب زینب سلام اللہ علیہا جناب عباس سرس لد۔ اوے سبا بوزُن چھُ یا؟ بہٕ وَنہٕ یا ژٕ کیٛازِ چھُکھ چشمہٕ وَٹان، ژٕ ما وَنکھ؟ مگر بہٕ وَنَے۔ تُہۍ بوٗزِو۔ یہِ وَنہٕ بہٕ زِنِس پَس۔ مےٚ ہسا چٲنۍ مرگہٕ۔